صل علی محمد و آل محمد۔ روزن پتھ وصفس کر پرٛتھ نفسس، روزن پتھ محکمو واللہ واللہ رسول مےٚ چھُ۔ معبودا، روزن پتھ وصفس کر پرٛتھ نفسس، روزن پتھ۔ رسول مےٚ چھُ۔ صل علی محمد و آل معبودا، روزن پتھ وصفس کر پرٛتھ نفسس، روزن پتھ۔ واللہ، واللہ، رسول مےٚ چھُ۔ صل علی محمد و آل۔ خدا کٔرنو دین دنیا آباد۔ آمین۔ واللہ، واللہ، رسول مےٚ چھُ۔ صل علی محمد و آل محمد۔ مضموٗنہِ پہلوانی۔ پہلوانی معنی بہادری۔ کیٛاہ یُس موٚٹ آسہِ، پتہٕ آسہِ گامس منٛز پرٛٮ۪تھ کٲنٛسہِ پوشان، کیٛاہ سُہ چھا پہلوان؟ ہاں؟ شرعی لحاظس منٛز چھُنہٕ سُہ پہلوان کِہیٖنۍ۔ زوراور وَنو کٲشِر پٲٹھۍ۔ لیکن اگر کائناتس منٛز کانٛہہ بہادر، کانٛہہ جوان چھُ، سُہ چھُ فقط علی۔ اللهم صل على محمد وآل محمد۔ دامہٕ دِمہٕ نعتہٕ کِس معرکس۔ ییٚلہِ یہِ پہلوان نیران چھُ، یہِ کیٛاہ چھُ پنٕنۍ دامہٕ دِوان؟ میدانس منٛز۔ کِتھ پٲٹھۍ چھُ دامہٕ دِوان؟ تلوارِ سۭتۍ چھُ جنگ کران، زِرہ سۭتۍ چھُ دفاع کران۔ وۄنۍ ییٚلہِ أسۍ وٕچھو أزکہِ دورُک پہلوان، أمِس چھُ گن، أمِس چھُ گن، سِول چھُ کھۄژان۔ کیٛازِ؟ أمِس چھُ یہِ اَتھ کیٛاہ، یہِ چھُ پہلوان۔ ییٚلہِ کہِ زن یہِ پہلوان چھُنہٕ، پہلوان چھُ سُہ، ییٚمۍ کردار محمد و آل محمد اپنوو۔ ییٚمۍ کردار محمد و آل محمد اپنوو، ییٚمۍ سیرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ عمل کٔر، سُہ چھُ پہلوان۔ اللهم صل على محمد وآل محبوبا، یہِ پہلوان چھُ نیران تلوار ہٮ۪تھ اتھ میدانس منٛز۔ یہِ چھُ دپان، بہٕ چھُس پہلوان، نہ چھے مےٚ تلوارِ ہٕنٛز ضروٗرت، نہ چھے مےٚ زِرہٕچ ضروٗرت۔ میٲنۍ تلوار، میون زِرہ چھُ نعتِ رسول خدا صلی اللہ علیہ وسلم۔ بہٕ نیرٕ میدانس منٛز، اما کیٛاہ ہٮ۪تھ نیرٕ؟ ہے، بہٕ نہ حض نیرے نہٕ تلوار ہٮ۪تھ، بہٕ نیرے نعتِ رسول خدا ہٮ۪تھ۔ اللهم صل على محمد۔ خدایا، بحق محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سانٮ۪ن زندگین کر بہار عطا۔ آمین۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل۔ یہِ شیر چھُ آسان، نیر زن شیرا۔ جنگلس منٛز چھُ یہِ شیر آسان، یہِ چھُ تمام جانور چھِ أمِس کھوژان۔ کیٛازِ چھِس کھوژان؟ أمِس جنگلُک بادشاہ کُس چھُ؟ شیر۔ أمِس چھِ سٲری جانور کھوژان۔ مصنف چھُنہٕ دپان مےٚ کھوژن سٲری، نہ۔ خدایا، میٲنۍ ستھ، مےٚ بے کس سٕنٛز ستھ چھے نعتِ رسول خدا صلی اللہ علیہ وسلم۔ مصنف دپان، بہٕ چھُس کمزور، بہٕ چھُس ضعیف و ناتوان، اما ییٚلہِ نیرٕ بہٕ اتھ میدانس منٛز، ییٚلہِ بہٕ اتھ میدانس منٛز نیرٕ نعتِ رسول خدا صلی اللہ علیہ، یِتھ پٲٹھۍ یہِ شیر امہِ گۄپھِ منٛز نیران چھُ، ییٚلہِ بہٕ تہِ اتھ میدانس منٛز واتہٕ، نیرٕ زن شیرا، اما بہٕ کَمہِ سۭتۍ بنہٕ شیر؟ میون ہتھیار آسہِ نعتِ رسول خدا صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ کران گتھ لاگہٕ پروان۔ پوٗپرِ یہِ چھُ آسان اتھ شمہس گتھ کران۔ کیازِ چھُ آسان گتھ کران؟ مقصد کیٛاہ چھُ أمِس پوٗپرٕ سُنٛد آسان؟ بہٕ گژھٕ دٔزِتھ پیوٚن پتھر۔ ادٕ چھُ یہِ واتان مقصدس۔ کُس؟ پوٗپُر۔ کیازِ مقصدٕے چھُ أمِس آسان گتھ کرٕنۍ۔ پتہٕ ییٚلہِ شمہس لاینہٕ چھِ، پتہٕ چھُ یہِ دٔزِتھ پیوان پتھر۔ یہِ چھُ سرفراز، یہِ چھُ پننِس مقصدس منٛز کامیاب گژھان۔ کیازِ مقصد تہٕ ہدف چھُ آسان أمۍ سُنٛد یِہوٚے۔ مصنف کیٛاہ دپان؟ کران گتھ، خدایہِ، بہٕ لاگے یِہوٚے پوٗپُر گتھ شمعِ رسالتس۔ رسالتُک شمع کُس چھُ؟ رسول خدا صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ اتھ گتھ کرٕ، اتھ شمعِ رسالتس، رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد نعت ہٮ۪تھ اتھ میدانس منٛز گتھ کرٕ، میلم سرفرٲزی، بہٕ گژھٕ کامیاب، میون دُنیا تہِ گژھِ کامیاب، میون آخرت تہِ گژھِ کامیاب۔ اللهم صل على محمد وآل محمد۔ روزن پتھ وصفس کر پرٛتھ نفسس، پرٛتھ اکھ وصف کر بیان رسول خدا صلی اللہ علیہ۔ گۄڈٕنیُک وصف کُس کوٚرُن بیان؟ کیٛاہ؟ ییٚلہِ نیران اوس رسول خدا صلی اللہ علیہ وآلہ وسلم کُنہِ تہِ وتہِ کِنۍ، اگر أمِس کھۄتہٕ تھوٚد اوس کانٛہہ انسان آسان، اگر أمِس کھۄتہٕ تھوٚد رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد ہایٹ ٲس آسان زیادٕ، دپان سُہ اوس یِوان بۄن لبنہٕ۔ رسول خدا صلی اللہ علیہ وآلہ وسلم ہیوٚر اوس نہٕ یِوان آسان کینٛہہ، أمِس کھۄتہٕ بۄن اوس یِوان لبنہٕ۔ دوٚیِم جملہٕ، ییٚلہِ نیران اوس رسول خدا صلی اللہ علیہ وآلہ کُنہِ بازرٕ کِنۍ، کُنہِ وتہِ کِنۍ نیرِ ہا، یہِ ژھاے چھِ پٮ۪وان۔ ییٚلہِ اِنسان پکان چھُ، یہِ چھُ زٔمیٖن پٮ۪ٹھ پٮ۪وان أمۍ سٕنٛز ژھاے۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز ژھاے ٲس نہٕ پٮ۪وان زٔمیٖنہِ پٮ۪ٹھ کِہیٖنۍ۔ کیٛازِ ٲس نہٕ پٮ۪وان؟ پروردگار عالم اوس نہٕ پسند کران زِ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز ژھاے تہِ گژھِ پیٚنۍ زٔمیٖنس پٮ۪ٹھ اور تتھ پٮ۪ٹھ پیٚیہِ کٲنٛسہِ ہُنٛد کھۄر۔ اللهم صل على محمد وآل۔ مےٚ باسان تُہۍ تھٔکِو۔ نہ حظ، بہرحال۔ تہِ چھَنہٕ کھسان۔ بہرحال، سُہ حظ چھُ ژےٚ اختیار۔ روزن پتھ وسپس کر پرٛتھ نفسس۔ ییٚلہِ نیران اوس کُنہِ وَتہِ کِنۍ، کُنہِ بازرٕ کِنۍ رسول خدا صلی اللہ علیہ وآلہ وسلم، پٮ۪ٹھٕ اوس اوٚبُر آلوٗد آسان، یہِ اوس سایہِ کران رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اور رسول خداے سُنٛد صلی اللہ علیہ وآلہ وسلم سُنٛد سایہِ اوس نہٕ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ کِہیٖنۍ۔ اللهم صل على محمد وآل۔ وٕچھِو، محنت، کردار مولوی عبداللہ انصاری رحمت اللہ علیہ، ییٚمۍ یہِ مضموٗن ووٚنمُت چھُ۔ واللہ قسم چھُم خداے سُنٛد، ولایہ رسول، رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد محبت چھُم دِلس منٛز مضبوٗط تہٕ مستحکم۔ اللهم صل على محمد وآل محمد۔ فون کر دس بوسے وان مدہاے علی دستگیرا چوم فون کر دس بوسے وان مدہاے علی، ؤنِو دستگیرا چھُم اللهم صل على محمد وآل محمد۔ گوٚو ٹھیٖک۔ وُنہِ چھِ 7% فرق۔ یِم 7% کَرو أسۍ یَتھ مِصرَس منٛز دوٗر۔ پٔرِو آوازِ بُلند الصلوات۔ اللهم صل على محمد۔ کیٛازِ وَدان چھُ روح۔ ییٚلہِ روحٕے روو، اِنسان سُنٛد جسم آسُن نہٕ آسُن، یہِ چھُ مۄردٕ لاش۔ چھُ زِندٕ لاش۔ اَتھ چھُنہٕ وُکھتا روحس ورٲے کِہیٖنۍ، لہذا مضموٗنُک روح چھُ وزن۔ اگر وزن روو، مضموٗن چھُ گژھان دفن۔ کون کر دست بوسے وان مدہاے علی دستگیرا چھُم اللهم صل على محمد وآل محمد۔ ونان حملے حیدر صفدر دم سوزیا کریم۔ تُہۍ پٔرِو صلوات۔ اللهم صل على محمد۔ میٲنِس اَتھَس کُن تھٲیزیو تُہۍ۔ دارِ صفدر کریام دام۔ بہرحال، یِم کھِرنہٕ چھِنہٕ آز دِوان۔ تُہۍ ما ٲسِو دَپان، أمۍ آو نوٚوُے ہٮ۪تھ، یہِ چھُ پرٛون وزن، قدیٖمی وزن اکھ۔ یہِ چھُ مضموٗن آمُت وننہٕ مرحوٗم سید محسن رضوی، یِم بٲلۍ ہرنہٕ روزان چھِ، تِم ٲسۍ مےٚ بڑٕ بٕڈِبب۔ خۄدا ؤلنکھ پننہِ رحمت سۭتۍ۔ موہبو ونان حملے حیدر صفدر دمسوزیا کریام دام۔ اللهم صل على محمد وآل محمد۔ دوست دارو ونان تِہُنٛد شجاعت سماست لرزان۔ شیر دمو تمہِ دم نیران تیز۔ اللهم صل على محمد وآل۔ جناب عباس علیہ الصلوۃ والسلام کٔرِو یِمن نرٮ۪ن رٲچھ تہٕ رفاقت۔ ذکرِ علی عبادت۔ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز ذِکر چھِ عبادت۔ موہبو ونان تِہُنٛد شجاعت سماست لرزان۔ سٲری ہیٚتِم اللہ سٕنٛدِ ناوٕ بر زبان شیر دمو تمہِ دم نیران تیز۔ اللهم صل على محمد وآل محمد۔ موہبو سُہ مرحب کُشتے روح الامیٖنہ سانہِ روح۔ موہبو سُہ مرحب کُشتے زانہِ روح الامیٖن۔ چھا کٲنٛسہِ دمو اتھٕ مِلوُن تس سۭتۍ چھا؟ اللهم صل على محمد وآل محمد۔ وَن کر دس بوٗسی، وَنہٕ مدحہِ علی چھُم دستگیٖرو۔ یہِ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد مدح پر، یہِ مدح کرٮ۪م دستگیٖر، یہِ کرٮ۪م مدح مشکل کُشا۔ یہِ چھُ بے کس سٕنٛز ستھ مدحِ علی مرتضیٰ۔ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، اگر اعتکاف کران چھُ انسان، اعتکاف چھَنہٕ حض عبادت؟ کٔژَن دۄہن یِوان کرنہٕ؟ 40 دۄہ، 10 دۄہ، 3 دۄہ، what ever. ییٖتِس کالس تہِ کرنہٕ یی، کۭژاہ ثواب؟ ہاں؟ 70 عمرن ہٕنٛدۍ، 70 حجن ہٕنٛدۍ ثواب۔ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، اگر اکہِ لٹہِ دِلہٕ مٔنٛزۍ یاد کرہن علی مرتضیٰ علیہ الصلوۃ والسلام، اگر دِلہٕ مٔنٛزۍ یاد کرہن کُس؟ علی مرتضیٰ علیہ الصلوۃ والسلام، 6 رٮ۪تن ہٕنٛدۍ اعتکاف کھۄتہٕ افضل چھے عبادت علی مرتضیٰ یاد کرُن۔ اللهم صل على محمد وآل محمد۔ ہے، بہٕ حض چھُس خۄش گژھان، کیازِ ونان حملۂ حیدر صفدر کرٮ۪م دم سٲزی۔ ونان تِہُنٛد شجاعت، ییٚلہِ شجاعت، یہِ بہادری، یہِ جوانی، ونان علی مرتضیٰ علیہ لرزان سما، سما کتھ ونان؟ آسمانس ستھ کم گٔے؟ ستھ آسمان یِمن اژان لرزٕ، ییٚلہِ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدۍ کارنامہٕ تہٕ یہِ بہادری ونان چھُ۔ اللهم صل على محمد وآل محمد۔ سُہ مرحب، سُہ مرحب کُشتی زانہِ روح الامین۔ یُس ضرب لوے علی مرتضیٰ علیہ الصلوۃ والسلامن کس؟ مرحبس۔ زٕ حصہٕ کٔرنس۔ اگر ییٚمہِ اَندٕ 70 کِلوٗ، ییٚمہِ اَندٕ چھُنہٕ 70 کِلوٗ تہٕ 1 گرام، برابر زٕ حصہٕ۔ زانہِ روح الامینا۔ فرماوان جبرائیل امین علیہ الصلوۃ والسلام، ترٛےٚ مُشکِل وقت۔ گۄڈٕنیُک اوس، ییٚلہِ مےٚ قومِ لوٗط پننٮ۪ن پرن پٮ۪ٹھ تُل، مےٚ باسیو نہٕ سُہ کِہیٖنۍ۔ دوٚیِم، ییٚلہِ حضرت یوسف لوے چاہس منٛز کہو بایو، مےٚ آو پروردگار عالمہٕ سُنٛد حُکم، گژھ حضرت یوسف رٹُن پننٮ۪ن پرن پٮ۪ٹھ، سُہ تہِ باسیوم نہٕ کِہیٖنۍ۔ لیکن ییٚلہِ مےٚ حُکم آو پروردگار عالمہٕ سُنٛد، اے جبرائیل گژھ، تَمہِ ساتہٕ اوس ضرب لویمُت شیرِ خۄدایَن کتھ؟ مرحبس۔ ییٚلہِ ضرب اوس لویمُت علی مرتضیٰ علیہ الصلوۃ والسلام، بازوے جبرائیل امین علیہ السلام فرماوان، بازوے علی مرتضیٰ علیہ الصلوۃ والسلام اوس رٔٹِتھ حضرت میکائیل تہٕ حضرت اسرافیل۔ اللهم صل على محمد وآل تَمہِ ساتہٕ اوس رٔٹِتھ بازوے مبارک، ییٚلہِ ضرب لوے شیرِ خۄدایَن کس؟ مرحبس۔ اور ییٚلہِ زٕ حصہٕ کٔرنس، مےٚ آو پروردگار سُنٛد حُکم، گژھ رُکاو وارِ ذوالفقار، وارِ علی مرتضیٰ نہ، کیازِ علی مرتضیٰ چھُ استادِ جبرائیل امین علیہ السلام۔ مقابلہٕ کس کس چھُ؟ ذوالفقار تہٕ جبرائیل۔ حُکم آو، گژھ رُکاو وارِ ذوالفقار۔ شیرِ خۄدایَن اوس ضرب لویمُت مرحبس۔ فرماوان جبرائیل، اگر نہٕ بہٕ وارِ ذوالفقار پننٮ۪ن پرن پٮ۪ٹھ رٹہٕ ہا، تتھ زٔمیٖن گژھٕ ہا نہٕ نبہٕ دُبہٕ۔ اللهم صل على محمد وآل محمد۔ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس شانس پٮ۪ٹھ پرو آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اوہ، یہ تو دب دب یہ شوکت عالمگیرا شاہ عالم۔ اللهم صل على محمد وآل محمد۔ اوہ، یہ تو دب دب یہ شوکت جوانورن عالمگیرا شاہ عالم۔ اَکے یہِ ورزش پھُٹرِ درِ خیبر، اعجازیا تِژھ ہاوِ۔ اَکے یہِ ورزش پھُٹرِ درِ خیبر، اعجازیا تِژھ ہاوِ۔ اللهم صل على محمد وآل محمد۔ محبو کرے شاہ دُلدُلس خیزا۔ اللهم صل على محمد وآل۔ اَمے واسطہٕ چھُ یہِ پَرُن روز خۄشِک۔ کرے شاہ دُلدُلس خیزا تپانہِ۔ زیرِ سمو مبارز فلا گژھان۔ یہِ اوس تِمن دۄہن ییٚلہِ یہِ دانہِ اوس تیار گژھان، اَتھ ما ٲسۍ تِمن دۄہن کھادا وادا لایان؟ تِمن دۄہن ٲسۍ ۂٹۍ اَصٕل، آز چھِس کھادِ ہنا تہِ ترٛاوان۔ تَوَے یِم ۂٹۍ روٗدۍ نہٕ وۄنۍ تِمہٕ، تَوَے چھِ پٮ۪وان آز یِم ژھوٚٹۍ کَرٕنۍ۔ نَتہٕ چھُ یہِ مضموٗنہِ پہلوٲنی اَنٛدٕ پٮ۪ٹھ تُلٕنۍ، اٮ۪نٛڈَس ترٛاوٕنۍ، اَتھ چھِ پٮ۪وان ترٛےٚ حِصہٕ کَرٕنۍ۔ اَکھ صلوات۔ اللهم صل على محمد۔ سُہ وزن تہِ چھَم پَے، مگر تَمہِ خٲطرٕ گژھن آسٕنۍ تِم لوٗکھ۔ تَمہِ دۄہ اوس اَکھ اَنٛد رَٹان، پَتہٕ چھُ بیٛاکھ اَنٛد رَٹان، پَتہٕ چھُ بیٛاکھ اَنٛد رَٹان۔ سُہ چھُنہٕ آزٕ کینٛہہ۔ محبو کرے شاہ دُلدُلس خیزا۔ گژھان زیرِ سمو مبارز فلا گژھان۔ اللهم صل على محمد وآل محمد۔ محبو چھُ فخر شاہس ہیوٗ شاگرد آسُن حضرت۔ محبو چھُ فخر شاہس ہیوٗ شاگرد آسُن حضرت۔ پان معلمن ہیٚچھنوو سٲرۍ فن سُہ پنُن جان۔ پٔرِو صلوات۔ زٕ چیٖز چھُ، عرض کرٕ بہٕ، یُس ییٚمۍ برادرن ووٚن، یہِ تہِ چھُ اکھ وزن۔ آز چھُ اکھ تھزر کھالان، ییٚلہِ کہِ زن اکھ تھزر چھُنہٕ۔ محبو چھُ فخر شاہس ہیوٗ شاگرد آسُن حضرت۔ ہیٚچھنوو سٲرۍ فن سُہ پنُن جان۔ فخر، یہِ چھُ فخرٕچ جاے۔ آسُن حضرتس علی مرتضیٰ علیہ الصلوۃ والسلام شاگرد آسُن رسول خدا صلی اللہ علیہ وسلم۔ ہیٚچھنوو سٲری فن، سٲری فن کٔرنس عطا کٔمۍ؟ رسول خدا صلی اللہ علیہ وسلم۔ سُہ پنٕنۍ جان معلمن، معلم کُس اوسُس؟ استاد اوسُس رسول خدا صلی اللہ علیہ وسلم۔ محمد۔ اکے ورزش پھُٹرِ درِ خیبر تِژھ ہاوِ اعجازیہ۔ خلیفہ اول گوٚو رسول خدا صلی اللہ علیہ وآلہ وسلم نِش، یا رسول اللہ، دۄیو انگشتہِ مبارکو سۭتۍ ہیوٚت علی مرتضیٰ علیہ الصلوۃ والسلامن قلعہ خیبر، یتھ 40 پہلوان اورٕ یورٕ ٲسۍ ڈالان، اتھٕ سۭتۍ ٲسۍ نہٕ ڈالان۔ تمہِ خٲطرٕ ونو أسۍ کٲشِر پٲٹھۍ ششتٕر سمبل چھِ آسان۔ یِہوٚے ٲسۍ استعمال کران یِم 40 پہلوان، ادٕ ٲسِس اور انان، پتہٕ ٲسِس واپس انان۔ علی مرتضیٰ علیہ الصلوۃ والسلامن تُل یِہوٚے دۄیو انگشتہِ مبارکو سۭتۍ۔ ییٚلہِ ووٚنُن کتھ رسول خدا صلی اللہ، دوٚپنس بیٚیہِ کتھ، بیٚیہِ دِ نظر۔ ییٚلہِ خلیفہ اولن نظر دِژ، اتہِ ترٲوٕن نظر، اتہِ وُچھُن نہٕ پایے مبارک تہِ زٔمیٖنس سۭتۍ کِہیٖنۍ۔ اللهم صل على محمد۔ اوٚتانۍ گٔے واریاہ، جملہٕ ونو، اوٚتانۍ گٔے واریاہ۔ اکھ گوٚو علم ہٮ۪تھ، تٔمۍ ترٛٲو علم تٔتی، بیٛاکھ گوٚو، تٔمۍ ترٛٲے نعلین پنٕنۍ تٔتی تہٕ آو واپس۔ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، واپس کیازِ آو؟ یِم ونان سٲری اصحاب، یا رسول اللہ، یہِ حض آو واپس۔ أسۍ نہ حض آے نہٕ واپس کِہیٖنۍ، ییٚلہِ حض یہِ ژوٚل، أسۍ تہِ ژٔلۍ پتہٕ پتے۔ اما ییٚمہِ ساتہٕ وۄنۍ ہندو شاعر جنگِ خیبر پران پران روٗد، معجزاتِ علی مرتضیٰ علیہ الصلوۃ والسلام روٗد پران، ییٚلہِ مۄکلووُن جنگِ خیبر پٔرِتھ، کیٛاہ دوٚپُن؟ غنیمت جانیے، غنیمت جانیے، تُہۍ تہِ ؤنِو غنیمت۔ دو انگلیوں پہ ہے درِ خیبر۔ غنیمت جانیے، دو انگلیوں پہ ہے درِ خیبر، گر پانچ انگلیاں ہوتی تو عرش و فرش اٹھ جاتا۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ وَنو۔ وَنمو معجزات چھم گژھان پیدا دلاوری، کاسا جوان محبتو۔ اللهم صل مۄکلاوو، پتہٕ بِہِو تُہۍ بیٚیہِ آرام سان۔ زوٚن۔ تو اکہِ جنابِ پیغمبر آیو شاہ سُنٛد گرا۔ دپیس رسول کیٛاہ فرموو رسول خدا صلی اللہ علیہ وسلم؟ یا علی چھُ قوی ویلا چون، چٲنِس شانس پٮ۪ٹھ آیہِ۔ یا علی چھُ قوی ویلا چون۔ قوی گوٚو پہلوان تہِ، قوی گوٚو ضروٗری، قوی گوٚو وٲجِب، قوی گوٚو پہلوان، قوی گوٚو زوراوار، قوی گوٚو ضروٗری، وٲجِب۔ کیٛاہ محبت دِلس منٛز تھاوُن کٔمۍ سُنٛد؟ علی مرتضیٰ۔ فرماوان رسول خدا صلی اللہ علیہ وسلم، یا علی مثلک مثل التوحید فی القرآن۔ یا علی، چٲنۍ مثال چھِ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ قرآنس منٛز سورہ توحیدٕچ مثال چھِ۔ اگر اَکہِ لَٹہِ سورہ توحید، قل هو الله احد، الله الصمد، لم یلد ولم یولد ولم یکن له کفوا احد پرو، 10 سپارن ہُنٛد ثواب۔ دۄیہِ لَٹہِ سورہ توحید پرو، 20 سپارن۔ ترٛیٚیہِ لَٹہِ پرو سورہ توحید، ختمِ قرآنٕکۍ ثواب چھُ حٲصِل۔ یا علی، چٲنۍ مثال تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ قرآنَس منٛز سورہ توحید۔ یا علی، یُس چون محبت زبٲنۍ سۭتۍ، فقط زبٲنۍ سۭتۍ آسہِ، عبادت چھُ، مگر ایمان چھُنہٕ مکمل۔ زبٲنۍ سۭتۍ دِلس منٛز محبت علی مرتضیٰ پیوست کرُن، یہِ تہِ چھُ عبادت، مگر ایمان چھُنہٕ مکمل کِہیٖنۍ۔ ایمان کر چھُ مکمل گژھان؟ فرماوان رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ انسان سیرت علی مرتضیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ عمل کران چھُ، أمۍ سُنٛد ایمان چھُ مکمل۔ اللهم صل على محمد وآل محمد۔ جملہٕ وَنہٕ بہٕ۔ کُس ایمان، کُس ایمان تہٕ یہِ ایمان کتہِ ژھانٛڈو؟ یہِ ایمان کتہِ ژھانٛڈو؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سوال کران رسول خدا صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وآلہ، مےٚ ؤنِو نا صراط المستقیمس کُس چھُ مُراد؟ دوٚیمہِ لٹہِ، یا رسول اللہ، مےٚ ؤنِو نا صراط المستقیمس کُس چھُ مُراد؟ نَیہِ لٹہِ کوٚر سوال خلیفہ۔ ییٚمہِ ساتہٕ سوال کٔرِن، نبی خاموش، نبی خاموش۔ تانۍ ژاو دروازٕ علی مرتضیٰ۔ فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، کر سا کیٛاہ سوال اوس؟ ووٚنُس، یا رسول اللہ صلی اللہ علیہ وآلہ، مےٚ ؤنِو نا صراط المستقیمس کُس چھُ مُراد؟ مسکراہٹُک اظہار کوٚر رسول خدا صلی اللہ، اشارٕ کوٚرُن علی مرتضیٰ علیہ الصلوۃ والسلامس کُن۔ کیٛاہ فرمودُن؟ هذا صراط المستقيم۔ اللهم صل على محمد وآل محمد۔ یی ونان تُل قدم سردٲری بوٗزِتھ پانہٕ۔ یی ونان تُل قدم نبیَن ہٕنٛدِ سارو۔ اللهم صل على محمد وآل محمد۔ وٲتۍ قبرستان۔ دریچہ وَہ گژھان عٲلی جنابِ۔ اللهم صل على محمد وآل۔ وۄنۍ چھِ اَکہِ طرف دریچہ وَہ گژھان جنابِ۔ اللهم صل على محمد۔ ییٚلہِ معراج ٲسۍ دۄیہِ قٕسمہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، مصائب آسان سٮ۪ٹھاہ مۄختصر۔ دۄیہِ قٕسمٕکۍ معراج ٲسۍ، اِنگلِش پٲٹھۍ چھِ أسۍ وَنان ہارِزنٹل تہٕ ؤرٹِکل۔ اکھ اوس زٔمیٖنی پیادٕ معراج، بیٛاکھ اوس آسمٲنی معراج۔ ییٚلہِ پیادٕ اوس، سُہ اوس یَتھ اندازَس منٛز، ییٚلہِ آسمٲنی اوس، سُہ اوس یَتھ اندازَس منٛز۔ کٲشِر پٲٹھۍ۔ یُس یہِ سفرِ معراج چھُ، یہِ چھُ زٔمیٖنی معراج۔ ییٚلہِ تشریٖف نیوٗ رسوٗلِ خۄدا بنی نجارین ہٕنٛدِس قبرستان کِنۍ درٛاے، اَتہِ وُچھُن اکھ دٲر وَہ گژھان۔ تشریٖف نیوٗ رسوٗلِ خۄدا بحُکمِ پروردگارِ عالم۔ ییٚمہِ ساتہٕ نیوٗن تشریٖف، اَتہِ وُچھُن کوہا از دُرِ سفید، یُس یہِ کوہ اوس، اَتھ اوس نہٕ سبزارا کُنہِ تہِ جایہِ۔ تشریٖف نیوٗن برونٛٹھ کُن، مگر یُس یہِ کوہ اوس، یہِ اوس مشرق تا مغرب، یوٗتاہ اوس بوٚڑ کوہ۔ اَتہِ وُچھُن کُلا، أمۍ کُلۍ کوٚرمُت سایہِ مشرق پٮ۪ٹھ مغربس تام سٲرسٕے کوہس۔ اللهم صل على محمد وآل۔ تشریٖف نیوٗ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ نزدیٖک ووت اَتھ کُلِس نِش۔ ییٚلہِ کُلِس نِش ووت، کُلِس سۭتۍ کَرِ کَتھ کٔمۍ؟ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ ژےٚ کوٗت کال گوٚو یَتھ؟ یہِ کُل فصیح زبٲنۍ منٛز عرض کران، یا رسول اللہ، بہٕ لگمو پٲری، بہٕ لگمو فدا۔ مےٚ وُچھ ستارٕ کھسان، 40,000 وٕہٕرۍ چھِ یِوان أکِس مخصوٗص ستارس وٲرۍ کھسنس۔ أکِس مخصوٗص ستارس، یہِ کرو بیٚکِس مجلِس منٛز بیان، یہِ مخصوٗص ستارٕ کُس چھُ۔ مخصوٗص ستارس چھُ وٲرۍ یِوان کھسنس 40,000 وٕہٕرۍ۔ یا رسول اللہ، مےٚ وُچھ سُے ستارٕ کھسان 35,000 پھِرِ۔ اللهم صل على محمد وآل محمد۔ جوانو، اتھ کُلِس نِش ٲس جاے نٮ۪ماز۔ کتھ کیازِ پیٚیہِ کرنہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم؟ دوٚپنس، اے کُلیا، مےٚ وَنکھ نا، یتھ جاے نٮ۪مازِ پٮ۪ٹھ کوٗتاہ کال گوٚو علی مرتضیٰ علیہ الصلوۃ والسلامس نٮ۪ماز ادا کران؟ اللهم صل على محمد وآل محمد۔ نٮ۪مازِ چھُ قٕسم، نٮ۪ماز وَنو سجدس، نٮ۪ماز وَنو حضرت نوح، تِم تہِ ٲسۍ پننہِ حساب نٮ۪ماز پران، سۄ تہِ ٲس نٮ۪ماز، عبادت کران گٔے نٮ۪ماز پران۔ کوٗتاہ کال گوٚو علی مرتضیٰ علیہ الصلوۃ والسلامس یتس نٮ۪ماز پران؟ یا رسول اللہ، مخصوٗص ستارٕ حض کھسان 40,000 وٕہٕرۍ۔ مےٚ حض وُچھ سُے ستارٕ کھسان 35,000 پھِرِ۔ تیوٗتاہ کال گوٚو علی مرتضیٰ علیہ الصلوۃ والسلام پران سجدس منٛز لا الہ الا اللہ۔ اللهم صل على محمد وآل محمد۔ یا رسول، بہٕ حض اوسُس ہوٚکھمُت۔ مےٚ حض اوس نہٕ سبزارا کُلِس، بہٕ حض اوسُس ہوٚکھمُت۔ خۄدایا، قسم چھُے علی مرتضیٰ علیہ السلام، سانٮ۪ن زندگین تہِ کر سبزارا۔ آمین۔ یا نہٕ یوت ووت شاہ عالمُک سایہِ، معراج سیوٚدُے سُہ دیٖنُک اللهم صل على محمد وآل محمد۔ مےٚ تناے لوٚبُم زُوا معراج چھُم اَسُنٛد۔ اللهم صل على محمد وآل محمد۔ بہٕ اوسُس ہوٚکھمُت۔ اما ینہٕ یور علی مرتضیٰ علیہ الصلوۃ والسلام، ینہٕ یور ووت شاہ عالمُک سایہِ، یُس عالمس سایہِ کران، سُہ دیٖنُک محراب۔ خدایا، یا رسول اللہ، مےٚ تَنے لوٚبُم زُوا، مےٚ آو زُو، چھُم اَسُنٛدُے معراج، چھُم مہرٕ علی مرتضیٰ زِ مےٚ کوٚرُن سبزار عطا۔ تشریٖف نیوٗ برونٛٹھ کُن۔ اَمہِ پتہٕ آس بیٛاکھ ندا۔ پروردگار آوازِ قدرت آیس۔ کیٛاہ؟ گوس ندا نبی یا نبی، نذیرا وُچھ بشیر۔ جوان تھاوان کیلکولیٹر کٔرِتھ۔ ڈیٹھن 70,000 شہر درازیا، پرٛٮ۪تھ شہرس تیٖژاہ۔ دوستارو، پرٛٮ۪تھ شہرس 70,000 مسجد، مسجدہ پرٛٮ۪تھ۔ پرٛٮ۪تھ شہرس 70,000 مسجد، ژھوٚٹ مٔنٛزِ مسجدہ پرٛٮ۪تھ۔ رسول اکرم عالما وُچھ رسول۔ آواز قدرت، یا نبی، وُچھ بشیر النذیرا، وُچھ منظر، وُچھ منظر، کُس منظر وُچھُن؟ ییٖتھِن 70,000 شہر، پرٛٮ۪تھ شہرس تیٖژاہ درٲزی۔ ہُتہِ کوٚر مصنفن بیان، کیٛاہ؟ 40,000 وٕہٕرۍ یِوان کھسنس وٲرۍ، سُے وُچھُم کھسان 32,000 پھِرِ ییٚتہِ۔ ییٖتھِن 70,000 شہر، پرٛٮ۪تھ شہرس، پرٛٮ۪تھ أکِس شہرس ٲس تیٖژاہ زیٖٹھ وَتھ، تَتھ اوس نہٕ شُمارا۔ تِتھی شہر کٔژ وُچھِن؟ 70,000۔ پرٛٮ۪تھ شہرس وُچھِن 70,000 مسجد۔ توجہ چھا؟ ہُتہِ کٔژ شہر وُچھِن؟ 70,000 شہر۔ پرٛٮ۪تھ شہرس 70,000 مسجد۔ یِم کٔژ گٔے؟ 70,000 شہرن کٔژ مسجد گٔے؟ جواب؟ یہِ چھُنہ؟ 70,000 شہر، پرٛٮ۪تھ شہرس 70,000 مسجد۔ اما کیٛاہ وُچھُن؟ پرٛٮ۪تھ مسجد 70,000 محراب، محرابس پرٛٮ۪تھ۔ بنایہِ لگو سٲری کۄٹھٮ۪ن پٮ۪ٹھ شاہ قبلہ عالمو نماز پران شاہ قبلہ۔ بلاے لگو کتھو۔ 70,000 شہر، پرٛٮ۪تھ شہرس 70,000 مسجد، پرٛٮ۪تھ مسجدِ 70,000 محراب، پرٛٮ۪تھ محرابس منٛز نوٗرِ علی مرتضیٰ علیہ الصلوۃ والسلام رکوع کِس حالتس منٛز سبحان ربی العظیم و بحمدہ ادا کران۔ اللهم صل على محمد وآل محمد۔ حیدری! یا علی! حیدری! یا علی! بیٚیہِ کیٛاہ وُچھ؟ بیٚیہِ کیٛاہ وُچھ رسول خدا صلی اللہ علیہ وآلہ وسلم؟ بیٚیہِ یسار یمین وُچھ تِژھ مسجد وُچھ۔ اوس نہٕ تتھ کمو وۄنۍ رویا عددا اوس نہٕ۔ یسار و یمین کیٛاہ گوٚو؟ دٔچھِنۍ تہٕ کھووٕرۍ۔ وُچھ تیٖژ مسجد، بلاے لگو کتھو ورٲے۔ ہوٚتہِ آو حساب، 70,000 شہرن 70,000 مسجد، پرٛٮ۪تھ شہرس 70,000 مسجد، پرٛٮ۪تھ مسجدِ 70,000 محراب، پرٛٮ۪تھ محرابس منٛز علی مرتضیٰ علیہ السلام۔ ییٚتہِ کیٛاہ ووٚنُن بیٚیہِ؟ دٔچھِنۍ تہٕ کھووٕرۍ۔ وُچھ تیٖژ مسجد، تِمن مسجدن اوس نہٕ شُمارا۔ وۄنۍ رٲویا عددا اوس نہٕ تتھ، یعنی گِنتی ہیٚچ نہٕ تِمن مسجدن گٔژھِتھ۔ تِمن مسجدن منٛز تہِ اوس علی مرتضیٰ۔ پرٛٮ۪تھ دورس منٛز چھُ اعتراض۔ یِتھ پٲٹھۍ آز چھُ اعتراض، ہُہ نہٕ حظ کِہیٖنۍ، یہِ نہٕ حظ کِہیٖنۍ، یہِ حظ چھُ تہٕ ہُہ چھُنہٕ کِہیٖنۍ۔ تَتھ دورَس منٛز تہِ اوس اعتراض۔ امام جعفر صادق علیہ الصلوۃ والسلام چھُ شخص اکھ۔ یا امام، یہِ کِتھ پٲٹھۍ چھُ مُمکِن علی چھُ اکھ، ییٖتٮ۪ن محرابن منٛز آسہِ نوٗرِ علی مرتضیٰ نماز رکوع کِس حالتس منٛز، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ سوال، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ امام جعفر صادق علیہ الصلوۃ والسلام تاریخی جواب۔ کیٛاہ؟ دوٚپنَس، ژٕ گژھ ژٕ اَن پیالہٕ 12۔ ییٚمہِ ساتہٕ پیالہٕ 12 أنِن، دوٚپنَس، یا امام، مےٚ حظ أنۍ 12 پیالہٕ۔ دوٚپنَس، گژھ ترٛاو صحراہَس منٛز۔ یِمَن 12وٕنی پیالَن منٛز ترٛاو آب۔ دَپان، یِمَن 12 پیالَن منٛز آو آب ترٛاونہٕ۔ دوٚپنَس، یا امام، آب حظ ترٛووُم تِمَن پیالَن منٛز۔ دوٚپنَس، گژھ، مےٚ وَن گۄڈٕنِکِس پیالَس منٛز کیٛاہ وُچھُتھ؟ یہِ گوٚو، أمۍ وُچھ، اَتہِ وُچھُن آفتاب۔ اَتہِ وُچھُن آفتاب۔ گوٚو، یا امام، آفتاب حظ وُچھُن۔ دوٚپُن، تَتھ دوٚیمِس منٛز تہِ وُچھ، دوٚیمِس منٛز اَتہِ کیٛاہ وُچھُن؟ بیٚیہِ آفتاب۔ 12 پیالَن منٛز وُچھُن آفتاب۔ دوٚپنَس، آفتاب کٔژ چھِ؟ دوٚپنَس، آفتاب حظ چھِ اَکھ۔ دوٚپنَس، ژےٚ کِتھ پٲٹھۍ وُچھُتھ 12ن منٛز آفتاب؟ دوٚپنَس، علی مرتضیٰ چھُ اَکھ، پرٛٮ۪تھ محرابَس منٛز، پرٛٮ۪تھ جایہِ اوس نوٗرِ علی مرتضیٰ۔ اللهم صل على محمد وآل محمد۔ یِہوٚے علی مرتضیٰ۔ بس، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ تہِ۔ معجزٕ نُما۔ پرٛٮ۪تھ مےٚ کیٛاہ تِمو مُسلمانو ہیوٚک نہ ٹیچوٗ۔ چھُنہٕ پھیران مقدر تقدیرا کران کیٛاہ چھُ۔ أسۍ چٲنِس صبرس بلاے لگوے آگہٕ سان۔ علی مرتضیٰ مدینس منٛز۔ آ خدایا، ماریاے امرو انت ییٚمہِ امرو۔ ؤنۍ زٮ۪ن، کۭتیاہ صاحبِ اولاد مجلس منٛز، کمو کمو غمو۔ کمہِ زہرا، کمہِ زینب، اے شامس ووت نا علی مرتضیٰ، اتھ مدینس ووت نا علی مرتضیٰ۔ حضرت زہرا کیٛاہ یی پیش؟ آ خدایا، او نٔے۔ کورِ مول اوٚنُکھ مدیٖنس منٛز پیش۔ کورِ مٲلِس چھا کٲنٛسہِ مُشکِل؟ اِمداد روزِ مُشکِل کُشا علی مرتضیٰ سۭتۍ کرِ۔ ییٚلہِ خۄدا کٔرنو تُہنٛزن کورٮ۪ن بجتھ آباد۔ ژیر اوٚنُکھ مدیٖنس منٛز کورِ مول۔ آ کورِ مالیو۔ زینب۔ غمِ زہرا ونہٕ نہٕ وٕنکٮ۪ن۔ وقت روٗد نہٕ۔ اما غمِ زینب کرٕ بیان۔ حضراتو، ییٚلہِ بٲے مالِنِس تمام گوٚو جناب زینب۔ حمید بن مسلم روایت۔ ییٚلہِ جناب زینب قدم گاہہِ مٲلِس منٛز سٲلِم ٲسۍ کتھٕ کران۔ صاحبِ برادر مجلس منٛز۔ کیٛاہ بوز جناب زینبن؟ بوز جناب زینبن۔ عباس مالِنیو۔ وۄتھکھ نا بیٚنہِ۔ مےٚ چھُنا شام گژھُن عباس بایو۔ شام چھا خانقاہ گژھُن؟ بہٕ ما شامٕچ وَتھ زانَے بیٚنہِ۔ یا زینبا، چھُو دوٗر مٔنٛزِل۔ مدینہ کیو باندو باندو چھُو دوٗر مٔنٛزِل۔ سۄ بے کٔشیٖرٕے۔ تَتھ شامَس منٛز وٕنہِ تہِ سۄ مُسافِر۔ آسہٕ وَدان سیٖدٕ باے۔ آے۔ یعنی پرٛٮ۪تھ یتیٖما یتیٖما۔ آے۔ کوٚرمُت گوٚب زنجیٖرا۔ چھُ دۄکھٕ لد بیمار عابدیٖن۔ آے، آے۔ کَرٮ۪کھ یتیٖم نوٲزی۔ آے، آے۔ حضرتو، ییٚمہِ ساتہٕ قتل گاہ یِم ٲسۍ کٔڑِتھ جناب زینب۔ آے، آے۔ ساجد عینن کوٚر حُکُم، یِمن معصوٗمن کٔرِو گرٛنٛد۔ آے، آے۔ حضرتو، کورِ والیو، اکھ معصوٗم چھَنہٕ کٲنٛسہِ پتہٕ سۭتۍ۔ آے، آے۔ کیٛاہ کوٚر؟ آہ، موہِبو، ییٚلٮ۪ن وٕچھن ظٲلِم اہلِ بیتن منٛز۔ أسیٖر بے۔ خدا کٔرنو کورٮ۪ن بچن آباد۔ اگر کوٗر بے کس گٔے، سۄ گٔے امام حسین۔ اوس ژھانٛڈان منزل۔ حضرت سکینہ سلام اللہ علیہا۔ اگر مجلس منٛز خاک آسہِ، اَتہِ یا فقیٖر خاک۔ کیٛازِ مجلس منٛز آسہِ آمُت وقتُک امام، امام خاک برتن۔ اما حضراتو، ییٚلہِ ژور جلاد سوٗزۍ قبرستان ژھانٛڈان، أکِس جلادس پیٚیہِ نظر، أکِس جلادس پیٚیہِ نظر أکِس سٔنٛڈرس منٛز درٛاو۔ اَتہِ وُچھُن حضرت سکینہ سلام اللہ علیہا نالہٕ موٚت کٔرِتھ امام حسین۔ آلو ما آسہِ دیُتمُت اَمہِ ساتہٕ حضرت سکینہ۔ آہ ودان بابو، میون حال کٲنٛسہِ ووٚنُے نا کوٗر لٲگۍ۔ کیٛاہ وُچھ أمۍ جلادن؟ امام حسینس بدنس کُن پیٚیِم نظر۔ کانٛہہ کورِ مول روٗزِ نہٕ بِہِتھ وٕچھِتھ۔ نالہٕ موٚت کٔرِتھ بابس ٲسٕس دَپان، امام حسینس بدنس کُن۔ کیٛاہ وُچھ أمۍ ظٲلمن؟ وُچھن نالہٕ موٚت کٔرِتھ بابس ٲسٕس دَپان، واللہ۔ کیٛازِ؟ نارٕ سۭتۍ ٲسۍ ژٔٹمٕتۍ جامہٕ۔ حضرت سکینہ وُچھن نالہٕ موٚت کٔرِتھ بابس ٲسٕس دَپان، واللہ۔ صبر کٔرِو پتہٕ۔ صبر۔ بس تٔمِس نہٕ وَن ژٕ دُعا۔ اما ییٚلہِ پتہٕ بِہِو نا امام حسین۔ یِم ژور جلاد ییٚلہِ وٲتۍ، اکھ امام حسینس بدنس۔ امان حضرت سکینہ۔ مٲلۍ ماجہِ گٔے نہٕ جُدا۔ حضرت سکینہ سلام اللہ علیہا۔ دپان یِم ژور جلاد گٔے واپس۔ سعد کوٚر خبردار۔ دوٚپُس، سعدا، اَسہِ کَرے ژور سٮ۪ٹھاہ۔ اما حضرت سکینہ گٔے نہٕ جُدا۔ سعدِ لعینن سوٗز۔ سنجناوُن رسوٗلِ خدا۔ سنجناوُن دٮ۪د فاطمہ زہرا۔ حضرتو، عمر آو۔ أمۍ لوج تازیانہٕ حضرت سکینہ۔ تَلہِ روٚستُے بدنہٕ منٛز گٔے آواز۔ کیٛاہ؟ دوٚپنَس، شُمرو، یہِ دۄہ چھُ میانہِ مرنہٕ آوارٕ گوٚمُت۔ تازیہ کوٚرُس بختانو۔ ہاے، ہاے، ہاے۔ یہِ جملہٕ ؤنۍ زیو۔ پگاہ گژھٕ ہا کربلا میدانس۔ ہاے، ہاے۔ چیٚچہِ بابا حضرت۔ ہاے، ہاے۔ بہٕ کیٛاہ کرٕ ہا؟ بہٕ کیٛاہ کرٕ ہا؟ ہاے، ہاے۔ دوٚپنس چوٗرو، گوٚو بنٛد بنٛد سوٚمبرا۔ سیٖنس پٮ۪ٹھ تھٲوۍ زِ اَتھٕ۔ ہاے۔ چیٚچہِ بابہٕ جانس، چیٚچہِ۔